کر۔ وَنہِ کینٛہہ اَصٕل پَہمَتھ۔ اَصٕل پَہمَتھ، تیٚلہِ پَزی نہٕ ژےٚ گُلزار حجام اَنُن۔ ییٚتٮ۪ن طلاق جی آسہِ، تَتٮ۪ن کیٛاہ کَرِ گُلزار حجام؟ تَتٮ۪ن کیٛاہ کَرِ؟ آ، مےٚ اوس شوق ییٚمہِ دۄہُک۔ أسۍ چھِ 700 مےٚ دِی پگاہ یہِ پامہٕ، دَپیم گٮ۪وَن بٲتھ اوسُے نہٕ۔ ہتے کیٛاہ گوٚو؟ یہِ چھِ چٲڑ، یہِ نہ چھِ کَتھ کَران۔ یہِ چھُنہ کَتھٕے کَران۔ سُہ کیُتھ؟ ہتے یہِ چھُ میون کمال۔ أمِس چھُ بِگ بَبُر۔ تَپٲرۍ چھُس بہٕ فٲیدَس منٛز۔ یہِ کَرِ نہٕ ؤریَس کَتھٕے۔ بیٚیہِ مۄنٛگ دال کھٮ۪وان، ناٹہٕ پھوٚل زانہِ نہٕ۔ اچھا۔ أمِس ما دَنٛد تہِ تُل وۄنۍ کینٛہہ لایا تُل۔ رُہی۔ ہے، تُل طلاق، یہِ کیٛاہ مےٚ ہوٚٹ لوٚگ؟ وَن ژٕے کینٛہہ۔ ہے، وَن تُہۍ وۄنۍ۔ ہے، ما ؤنِو وۄنۍ۔ اچھا، تُلِو تیٚلہِ۔ ؤنِو تیٚلہِ۔ شیٖشن شراب بٔرۍ بٔرۍ۔ شیٖشن شراب بٔرۍ بٔرۍ۔ چکھنا بلاے لگیو۔ محبت کران چھِ سٲری۔ کرکھ نا بلاے لگیو۔ واجے۔ میانہِ ماجے۔ واجے میدان سٲری، سٲری۔ محبت کران چھِ سٲری، سٲری۔ کرکھ نا۔ او شبیا، ڈالہٕ دِ، او شبیا۔ محبت کران چھِ سٲری۔ وفا مےٚ کٔرۍ زٮ۪م، کٔرۍ زٮ۪م۔ دگا مےٚ کٔرۍ زٮ۪م۔ دِلبر وفا مےٚ کٔرۍ زٮ۪م۔ زانو دگا مےٚ کٔرۍ زٮ۪م۔ اَکہِ نظرِ چانہِ یارو، سٲری مےٚ دادِ پھلن۔ زانو دگا مےٚ کٔرۍ۔ اجازت۔ لَس لگے لَس۔ مِٹھٲے چھٔچوٕ نہٕ تۄہہِ؟ آ، کیٛاہ؟ ماہرِنۍ کھٔژ گاڑِ۔ اَدٕ حظ بیٚیہِ حظ پروردگارس حوالہٕ۔ پروردگار پُرِ نہٕ واے ییٚتہِ عیال۔ أمِس کورِ تھٲیزِ وۄنۍ خیال۔ اَدٕ حظ، أسۍ رَچھون دۄدٕ تہِ نہ حظ، بہٕ کیٛاہ قٲتِل چھُسا؟ باہر سایڈ رُکو، باہر۔ او علی محمد، اے، بِہِو رۄبَس حوالہٕ۔ نیٖرِو تیٚلہِ، نیٖرِو، آرام سے نیٖرِو۔ کوکھ گنہ خۄش، بیوٗٹھ کھو پوش قٲلیٖنَس۔ کوکھ گنہ خۄش، پیا گنہ؟ خۄش، خۄش۔ ہاں؟ خۄش۔ دِل چھُ یہِ ڈنٛجہِ۔ آ۔ وۄنۍ یہِ کٔرتھم کھنٛجہِ، مےٚ دِزِ پانَے کِراے، بہٕ نہٕ مانَے نہٕ۔ ہے، ژٕ کرناوَتھ بہٕ شٲہی۔ ہتہٕ حظ تِژھٕے شٲہی حظ یِہِنٛدِ دۄہ کرنوتھس۔ وۄنۍ یہِ اوس، گوٚو بدل، یہِ چھُ اولاد، بیٛاکھ گوٚو پنُن خانٛدر۔ اچھا، چلو، شبیر صٲب۔ رُمن، رُمن تسلہِ۔ شبیر صٲب، ژےٚ آیہِ پسنٛد؟ کیٛاہ گوٚوُے؟ نٔے ڈِسکو کرنوو مےٚ خانٛدار بِچور، أمِس چھِم کالچن کران تِلہٕ مٲلِش، پیٹرولٕچ مٲلِش۔ کیٛاہ گوٚو؟ أمِس حظ مٲلِس خانٛدر کرِ ہے نہٕ۔ ژٕ کیٛاہ چھَکھ ونان؟ وۄنۍ بۄن ییٚتہِ گۄڈٕنِکۍ کھٔسۍ نہٕ بے ربط۔ پھۄکھ چھَکھ ترٛاوان۔ یِژھ کتھ پزِ وٕنکٮ۪ن، ژےٚ کیٛاہ گوٚوُے؟ نہ، پوٚزُے ووٚن۔ اگر بارِ دُبار یِژھ کتھ کٔرِتھ، بہٕ نہٕ زیوٕے کٔڑِتھ ہیٚرِ والہِ پٮ۪ٹھ۔ آ، وۄنۍ تھۄکہٕ ژَجے نیٖرِتھ، طلاق جی۔ کیٛاہ گوٚوُے بے ربط؟ أمِس چھُنہ ادب۔ یہِ چھِ نٔو نۄش، أمِس کٔرۍزیو قدٕر، قدٕر کَرِ وٕ پروردگار۔ ٹاٹھیا! او۔ کَم باے باے اَتھ؟ باے باے ٹاٹا، نو کیٛازِ کَر باے باے؟ آ، مےٚ چھُ یُن گژھُن نہ، یوٚتَن۔ بہٕ کیٛازِ أمِس ہے ہووُر ہووُر یی نا؟ بہٕ نا یِمَس، بہٕ نا یِمَس، مےٚ ہاے گٔیی تسلی۔ اگر سٲری یِنَے سۭتۍ، وۄنۍ یی سۭتۍ۔ ہاں۔ بہٕ کَرٕ بدل، بہٕ یِمَے نہٕ۔ ہتو، ژےٚ کُس نِیی سۭتۍ لگہِ نہ، ہا بلاے؟ نہ، یِم یی لگہِ یو وۄنۍ ییٚلہِ نہٕ ژٕ نِمتھٕے۔ آ، نِکھ نہ۔ مےٚ، ہو۔ ہتے وٕچھ تہٕ مَزٕ۔ ہے، مَزٕ بَلاے۔ ہتے کَلہٕ دود ہا کوٚرُن یہِ یِمَن۔ چھا، میڈم چھا ٹھیٖکھٕے؟ ہتے حظ فِٹ، فِٹ۔ ہے؟ أمِس کیٛاہ چھُ؟ اُلٹی، ڈاکٹر صٲب، أمِس آیہِ اُلٹی۔ ہے، کیٛاہ یِیَس اُلٹی؟ أمِس دِیِو ہٮ۪متھا وٮ۪متھا، بوٗزتھا؟ روہی، بہٕ لگے بلاے أمِس یہِ ترٛیشہِ گِلاسا۔ أمِس ہے مےٚ ڈِو بوتل دِژ 2 لیٖٹرٕنۍ۔ ڈِوے؟ اَوا۔ أمِس اوس نہٕ پننُے میادس پٮ۪ٹھ کینٛہہ، ژےٚ وٲجتھس ڈِو۔ تلاک جی، وٲتۍ أسۍ، اَتہِ چھا انتظام برابر؟ پتہٕ ٲسۍ برابر، دوٚپمَے برابر۔ ٹٲٹھ صٲب، اَتہِ کُس کَرِ انتظام؟ سٲری اوٗرۍ ٲسۍ۔ ہاں، اَسہِ ہے لوٚگ تہِ ٹایم، أسۍ آیہِ 3 دۄہہِ۔ اَسہِ وَنیٛاو تِمو راتھ پرٛٲرۍزیو۔ کیٛاہ گوٚو بے ربطی؟ اَدٕ کیٛاہ أسۍ آیہِ دَپان؟ 3 بجہِ۔ یہِ کیٛاہ چھُکھ وَنان 3 دۄہہِ؟ ژےٚ گوٚوُے گٔٹہٕ گوٚج گۄڈَے۔ پَکھ وَسوا؟ اَکھ مِنَٹ، مےٚ دِ شیٖشہٕ ہیوٚر کھالنہٕ۔ وَسوا؟ اَہنہِ وَسہِ، وۄنۍ کَم دورٕ روٗدی؟ ییٚتہِ کُسُے چھُے تہٕ یُس ژےٚ تُلی؟ مہرنہِ والُن تلاک جی۔ سُہ والَن بہٕ پانَے۔ وَلَے جانو۔ گَرا روزِ یہِ کُن، اَسہِ چھِنہٕ نَرِ۔ اچھا، ژےٚ کیٛاہ گوٚوُے؟ پَکناوُن ژٕے۔ آرام سان، ییٚتہِ نہٕ أمِس چِڑٕ کَرٮ۪کھ تھپھ۔ نیرے بوٗسنی ٹاس، وۄنۍ نیرے ژٕ اَندَر۔ وَلہٕ، ییٚتہِ رَٹہٕ أسۍ آز وۄنۍ بَر۔ وَلہٕ سا۔ روحی، وَلہٕ ژےٚ چھے زنٛگ پھٕچمٕژ بَگہِ یَپٲرۍ۔ شبیر احمدہ، تہٕ کانٛگرِ او، شبیا۔ یِژبَن پھٔلۍ جورٕ۔ ژےٚ چھُتھ زَن چرس چوٚمُت۔ پَکہٕ برونٛٹھ۔ أمِس ما اوس یہِ ہسا یہِ کھورن تل مارُن کینٛہہ، تیٚلہِ چھُ شبیٖر ییٚتنٕے تہٕ یہِ گوٚو بے ربطہ، یہِ چھُے کُن پاتُر، یِہوٚے شیہلان۔ مےٚ دوٚپ ٹیٖنہٕ پٹہِ سۭتۍ ژھٕنہوس کھَش لۄکٹُے کٔرِتھ۔ کَرِ أمِس تھپھ روحی، ژےٚ کیٛاہ گوٚوُے؟ بہٕ چھُس تاوَن۔ وۄنۍ کَرُس وۄنۍ ژٕ تُل پَتھ۔ وَلہٕ سا۔ وارٕ وارٕ، یہِ نہٕ کِنہٕ کَنی ژھٕنو شیبرَس تُلِتھ تہٕ سُہ تہِ وَسہِ نَکھٕ۔ یِہوٚے گُے پَکہِ ژھۄپہٕ کٔرِتھ۔ ترٛےٚ یَزار کھٲڑ ہیوٚر، یہِ چھِ لَتہٕ تٔلۍ۔ کٔمِس، مےٚ ہا؟ آ، یِم کٔرِتھ ژےٚ سِلیکٹ۔ پٔکِو سا۔ شاباش۔ ہا، لوٚت اور کُس؟ کیٛاہ شیبیا؟ اَن مےٚ دِ خرچہٕ۔ ہاں؟ اَن خرچہٕ۔ وَلہٕ پَتہٕ ہا دِمَے 10 رۄپیہِ۔ نہ، مےٚ دِ ییٚتی۔ 10 رۄپیَن دِمَے۔ نہ، یَلہٕ ترٛاو، آ، دِمَے کِتھ پٲٹھۍ؟ 10,000 اِنچہِ وَسَے نہٕ بۄن، اِنچہِ۔ گَنہ اَصلی چھُ یہِ حق میون۔ نہ، یہِ کیٛاہ آوٕے مٔنٛزی؟ ژےٚ چھُے زٕ حق۔ کیٛاہ گوٚو بے ربطہ؟ ژےٚ کیٛاہ چھُے وۄنۍ حق؟ ہَتو مےٚ کوٚر فون پانَس تُہٕنٛدِ موٗجوٗب۔ وۄنۍ ہاوکھا ییٚمِس ییٚتٮ۪ن ژَپَل گی، اَڑو؟ تہٕ عزت تھاو ییٚمِس نِش، اَتھ چھے نٔو موج۔ أمِس کھسن 5,000، ژےٚ کھسنے پانٛژھ۔ گٔے 10۔ ہتو نَیہِ ماجہِ تھی تھاو پانَس عزت۔ نہ، نہ، بہٕ مانَے نہٕ۔ نہ۔ بے ربطہ، یہِ چھے مما۔ نہ، کَتھ بیٚیہِ کُن پونٛسہٕ۔ وۄنۍ چھُ أمۍ سٕے ماجہِ ہُنٛد قسم، ترٛاو وۄنۍ یَلہٕ۔ کیٛاہ چھُکھ کران؟ توتہِ چھُکھ والان أتھۍ پٮ۪ٹھ نکھٕ۔ قسمن پٮ۪ٹھٕے چھُ ژےٚ نہ چھُکھ ہوونٕے آز دۄہَس۔ مُبارک، مُبارک۔ دِیِو وۄنۍ کینٛہہ۔ گۄڈٕ چھِ یِم شِکَس لٔدۍ، یِم کَتہِ چھَکہِ نہٕ مِٹھایہِ پھوٚل نہٕ کینٛہہ نہٕ۔ شاباش۔ شاباش۔ Very good. گَنہ؟ ہاں۔ حِساب مۄکلاو۔ حِسابٕے مۄکلے گوٚو کیٛاہ تہٕ ییٚمہِ سۭتۍ چھُو لاگان دام۔ شبیا، گۄڈٕ دیٖزِ ہا ییٚمِس آسنہٕ حویلی منٛز۔ مکان بنووُتھ مگر مےٚ۔ ووٚنوُے نہٕ کٲنٛسہِ، بوٗزوا؟ زَن ییٚتہِ چھا یور؟ ہاں۔ خانٛدارِنۍ اَنے ژےٚ روٚٹُتھ کوٚرُتھ دروازٕ بنٛد، کیٛاہ حظ یہِ؟ تیٚلہِ کیٛاہ؟ وۄنۍ چھُو تۄہہِ ہوٚتٮ۪ن دیُن کوٹھا ووٹھا کینٛہہ بنٲوِتھ؟ دِمو مٔنٛزۍ ٹاٹا۔ کیٛاہ گوٚو؟ تۄہہِ کیٛاہ گوٚو؟ ہتہٕ حظ رٔلِتھ مِلِتھ روٗزِو، ژےٚ کیٛاہ گوٚوُے روحی؟ بیٚہہ رَبہٕ۔ بیٚہہ سا، بیٚہہ سا۔ بیٚہہ سا بڑا ممی۔ ڈاکٹر صٲب، تُلہ بہٕ أمِس یہِ؟ ہہ؟ نہ، نہ، ہہ۔ یہِ شوٗبہِ نہٕ چون۔ تیٚلہِ؟ زَن چھِ ہیما چون مالِنۍ چھُ، او، أہٕنٛدِس ڈُپٹَس گژھِ نہٕ چٲنۍ زیٖر لَگٕنۍ۔ أمِس لَگہِ وایرس۔ شبیٖر، وٕچھ تو عداوت گۄڈٕ پٮ۪ٹھَے۔ أمِس ہے اوس گۄڈٕ پٮ۪ٹھَے۔ بہٕ چھُس دَپان ٹَکر گژھِ نہٕ پیوٚن۔ ہُکُن روز۔ وَنان اَدٕ کیٛاہ؟ ہُکُن روز۔ او۔ ژٕے وَن کیٛاہ؟ یس! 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 کیٛاہ؟ تَتھ کیٛازِ؟ نہ، تُلُس تھوٚد اورٕ یہِ تُلتھَس، اَسہِ ہاوُن۔ یہِ کیٛاہ؟ باقٕے چھُوا ٹھیٖکٕے؟ آ، ٹھیٖک۔ باورٕ گوٚو یہِ مول۔ تو آوازو۔ کیٛاہ گوٚو یَتھ؟ تو آوازو۔ یس۔ تُہۍ ؤنِو أمِس ترٛیشہِ گِلاس، أمِس گوٚو بہٕ کیٛاہ کَرَس؟ چلو۔ یس۔ تھاوٕنۍ تور چھے مےٚ کرٛہِنۍ، ژٕ دِ نظر، ہا؟ یس کَرٕنۍ، یس کیٛاہ چھُ کَران؟ روحی۔ ترٛیشہِ گِلاس اَکھ اَن۔ دوٚپمَے بہٕ چھَسے نوکر، ترٛیشہِ گِلاس اَنٕنۍ وۄتھان ہے، کر أمِس صفٲیی۔ نہ چھے یِہوٚے آنٛگۍ کٔدٕل ہِش۔ کِہیٖنۍ گوٚو، ژےٚ چھُے نہٕ طریٖقہٕ کانٛہہ کَتھ کَرنُک۔ تہٕ ژےٚ چھُے نہٕ کانٛہہ طریٖقٕے کَتھ کَرُن، بہٕ چھَس ییٚمہِ گَرٕچ مٲلکِن۔ مےٚ دِ ترٛیش۔ یہِ چھے مٲلکِن۔ بوز کَتھ، بوز، بوٗزِو میٛٲنۍ کَتھ۔ ژٕ چھَکھ ہَوہَس منٛز۔ ژٕ بوز کَتھ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ چھُ، ٹھیٖک چھِو؟ اَصٕل پٲٹھۍ چھِوا؟ صحت چھا ٹھیٖک؟ کیٛاہ دٔلیٖل مٲلِس پاس؟ رانی۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِوا؟ آ، ٹھیٖک۔ اَصٕل پٲٹھۍ چھِوا؟ شُکُر رۄبَس کُن۔ تُہۍ چھِو ٹھیٖک؟ اَہَن حظ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ وۄنۍ بوز میٛٲنۍ نصیحت اَکھ۔ آ، حُکُم کٔرِو بیا۔ نہ، نصیحت وَنہٕ بہٕ تیٚلے، ییٚلہِ ژٕ عزت تھٲیَکھ مےٚ۔ نَتہٕ گوٚو بٔے۔ کینٛہہ چھُنہٕ پَرواے، تُہۍ ؤنِو۔ وۄنۍ کٔرۍ زِ کٲم، وۄنۍ کٔرۍ زِ گَنہٕ کاک، کٔرۍ زِ وۄنۍ خۄش۔ کِہیٖنۍ چھُنہٕ پَرواے، اگر یِم تَنہٕ ٲسۍ ژٕ وۄنۍ 2 گٲنٛٹَن لَڑٲے، وۄنۍ گٔے میٛٲنۍ گارَنٹی، یِم ژٕ یِن مطلب 12 پٔہرَن، 24 گھنٹہٕ۔ آ، یہِ گوٚو اَصٕل، یہِ گوٚو اَصٕل۔ یِتھَے کٔنۍ تھٲیزٮ۪ن خۄش گَنہٕ کاک۔ مےٚ اوس عبدالغنی وَنان حظ فونَس پٮ۪ٹھ نا، دوٚپُن، تۄہہِ چھو سٲنۍ یہِ پرمپرا زِندٕ تھاوٕنۍ، وۄنۍ ما پَزِ مےٚ پَتھ بہٕ آیاس اَمہِ غرضہٕ، مےٚ بوزا ہمساین نِش، یِمن گَنہٕ کاکَس تہٕ أمِس رانی گژھان دۄہے دۄہے بکواس پانہٕ ؤنۍ۔ کیٛاہ چھِ ژٕ کیٛاہ کَتھٕ کران؟ تَلے مےٚ تَگہِ نا مےٚ پَتہ۔ ژٕ کیٛاہ وَنان مےٚ دٔنٛدٕر؟ وۄتھ تہٕ نیرٕ ییٚتہِ۔ نہ، تیٚلہِ چھا واورٕ ہمساے چھا؟ بہٕ آیَس أزۍ یور۔ نہ، تیٚلہِ کیٛاہ؟ تیٚلہِ ما دُشمن دٲری یِمن تۄہہِ سۭتۍ ہمساین؟ اَدٕ آسٮ۪کھ تہٕ مےٚ کیٛاہ تَتھ سۭتۍ؟ وۄتھ اَنہِ وۄنۍ چاے تام۔ نہ، یِمن چھِ تیٚلہِ دُشمن دٲری تۄہہِ سۭتۍ۔ وۄنۍ چاے۔ شبیٖر، ژٕ کَرٮ۪کھ نا کٲم، ژٕ کَرٮ۪کھ ایمیزون پٮ۪ٹھ ٹٮ۪نٛٹ اَکھ آرڈر، أسۍ آسو بیٚہوان کُنہِ جایہِ۔ ہے، بیٚیہِ ٲسۍ زِ کران کٲم، یہِ نہٕ أزکہِ پٮ۪ٹھ ٹوٹھ ووٹھ، مےٚ ٲسۍ زِ وَنان أزکہِ پٮ۪ٹھ ویٖر جی۔ اَدٕ؟ پاپہٕ وَنٮ۪کھ یا مولا۔ اَدٕ شبیٖنا۔ گینگسٹر لوگ ژےٚ۔ اَدٕ شبیٖنا۔ پاپہٕ وَنان تُمبکھ نٲر کیٛاہ ویٖر جی؟ ویٖر جی تہٕ سی سی۔ یار، مےٚ چھِ رانی اَصٕل ناو اَکھ تہٕ وۄنۍ أمِس چھِ، یہِ چھِ بڑا ممی، ژٕ چھُکھ ٹوٹھ۔ نہ، سیوٚد وَنان۔ ہے، بڑا ممی نہ ٲسۍ نہٕ مےٚ وَنان۔ کیٛازِ؟ مےٚ نہ وَنہِ بڑا ممی۔ اَدٕ ژٕ ہا چھَکھ ٹوٹھ ممی مےٚ۔ مےٚ چھا اِجازت؟ غنی۔ نصیحت تھٲوا میٛٲنۍ یاد؟ اَوا، اَسہِ چھِ یاد۔ بوٗزوا رانی؟ آ، نیرو، بِہِو خۄدایَس حوالہٕ۔ نیر لگے۔ تُلِو، بِہِو، بِہِو رۄبَس۔ تۄہہِ کیٛاہ؟ یہِ کُس اوس؟ غنی، اَکھ کَتھ وَنے بہٕ، نیٚچوٗ گژھِ ختم۔ کیٛازِ؟ بہٕ ترٛاوٕ نہٕ أمِس۔ کیٛازِ؟ ہے، اَدٕ کیٛاہ، یہِ چھُ مےٚ وَنان یہِ چھِ أمِس موج، أمِس چھُ حق۔ بہٕ ہسا چھُس کران ژور 6 لَچھ، بہٕ دِمے یِکُن نٮ۪بر کُن نظرا۔ اَدٕ بہٕ ما کر ژٕ آرام۔ 6 لَچھ، اَدٕ کیٛاہ؟ نہ، آرام کَتھ کَرِ یارَن کالُک بَتہٕ کال کیٛازِ؟ وۄتھ ہا تیٚلہِ رَنہِ بَتہٕ کال کالُک وۄتھِ۔ کیٛاہ گوٚو ژےٚ؟ ژےٚ چھُے نہٕ اَدبٕے کانٛہہ۔ مےٚ چھِ وٕنہِ، بہٕ چھُس وٕنہِ مہرِنۍ، مےٚ چھِ اَدٕ نہ، مےٚ کوٚر نہٕ مہرِنۍ تون کینٛہہ، ژٕ کَرٮ۪کھ مہرِنۍ تون۔ أسۍ چھِ تورٕ کران، أسۍ چھِ ٹنٛگلہِ اَپٲرۍ کران۔ اَدٕ نہ، بہٕ نَے مانَے، وۄتھِ تیٚلہِ رَنہِ بَتہٕ، وۄتھِ۔ شبیر، اٹھاؤ اس کو۔ تُہۍ کَس سۭتۍ چھَکھ اردوٗ کران؟ وۄنۍ دِمَے تھپیڑ تۄہہِ، تۄہہِ ترٛاوَے تَتھ پٮ۪ٹھ پَتہٕ۔ مےٚ زانہِ کھَے۔ بہٕ نہ چھَس یہِ دَنٛدَن مانان، یہِ لہنگا نہ چھَس یہِ مانان۔ مےٚ چھِ سَدَل لہنگا ژٔٹمٕتۍ۔ ژٕ چھَکھ مےٚ تھٮ۪کناوان۔ مےٚ دِ گرٛاے تۄہہِ تھایہِ۔ گرٛاے دِ گرٛاے۔ لاگٕے پٮ۪ٹھ ہاوَے آنچل حِساب۔ بہٕ ہاوَے آنچل حِساب۔ بوز کَتھ۔ تُہۍ دِیِو ایٚگزام، أسۍ گژھو مٲلۍ پٔتٕر چکرس۔ دِیِو ایٚگزام۔ تھاو بہٕ، اَسہِ گژھِ آسُن مٲلۍ سُنٛد گژھِ ہا میون، گژھِ ہا مٲلۍ سُنٛد گژھِ ہا میون۔ اَسا ووت تھوٚد سایڈَس، ییٚتٮ۪ن مےٚ اَدٕ کیٛاہ گوٚوُے تۄہہِ لَتھ کَمہِ سۭتۍ کٔڑِتھ؟ وۄنۍ چھُکھ سایڈَس، وۄنۍ چھُکھ نیرِ مےٚ چاے۔ تۄہہِ زَن چھِکھ ٹَپھ تُلان۔ اَنہِ مےٚ چاے، نیرِ بہٕ چھَسے مہرِنۍ۔ اَدٕ توتہِ نہٕ أنۍ مےٚ، اوہو، بیٹھو، ادھر خود اٹھو، خود پکاؤ۔ اَدٕ نیرِ مےٚ لٔٹھۍ۔ میں کسی کی نوکر نہیں۔ اَسے چھِ پَیی ذات کیٛاہ چھَو۔ کھنیٛال، کھنیٛال، کھنیٛال۔ کَرِ ژھۄپہٕ کرٛہِنۍ، رانی کرٛہِنۍ۔ تۄہہِ دَپہٕ ہا۔